بِأَنَّ رَبَّكَ أَوْحَىٰ لَهَا، ییٚلہِ رۄب سُنٛد حُکُم أمِس یی، یہِ چھَکہِ، يَوْمَئِذٍ تُحَدِّثُ أَخْبَارَهَا۔ یہِ چھَکہِ پننہِ خبرٕ، یِم أمۍ اِنسانن اَتھ زٔمیٖنَس پٮ۪ٹھ یِم کارِ کرتوٗت کٔرمٕتۍ آسن۔ اَتھ پٮ۪ٹھ روٗزِتھ کِتھ پٲٹھۍ چھُے ژےٚ وَندٕ یِوان بدکٲری کرنس، بے حیٲیی کرنس، کٲنٛسہِ ظُلُم کرنس؟ ژےٚ چھُے نا اَکہِ لٹہِ تہِ یہِ خیال گژھان، مےٚ چھُ اَکہِ دۄہ أتھۍ قبرِ منٛز وَسُن، مےٚ چھُ أتھۍ قبرِ منٛز جواب دیُن۔ گۄڈٕنیُک امتحان گژھِ مےٚ یِہوٚے قبر۔ بیٚکِس طرفہٕ کُن پنُن رٲوِ مبارک پھیُر ابراہیم علیہ السلامن۔ اَتھ کیٛاہ ٹایم لوٚگ؟ أمۍ کوٚر عرض، کینٛہہ ٹایم گٔژھِتھ پھِرِو حظ وۄنۍ واپس۔ فرمایہِ ابراہیم علیہ السلامن، ملک الموتس کُن وۄنۍ واپس نظر دِژ۔ امہِ ساتہٕ اوس یوٗت اتھ بدصوٗرتی کِس حالتس اندر یہِ ملک الموت آمُت۔ ابراہیم علیہ السلامس آو غش، أمۍ ہیٚچ نہٕ سۄ صوٗرت برداشت کٔرِتھ کینٛہہ۔ دوٚپنس، یِہوٚے حظ چھِ سۄ صوٗرت یۄس اَسہِ أکِس بدکردارس نِش پیش آسان، اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ کٔنٛڈۍ لوٗر آیہِ ترٛاونہٕ اِنسان سٕنٛدِس، ییٖژاہ تہِ رگہٕ اِنسانس أنٛدرٕ چھےٚ، ییٖژاہ تہِ رگہٕ، اکھ اکھ رگ آیہِ أکِس أکِس کٔنٛڈِس منٛز بنٛد کرنہٕ۔ ذہنس منٛز أنِو، ییٖژاہ تہِ رگہٕ أمِس اِنسانس چھِ جسمس منٛز، ہر کانٛہہ رگ آیہِ أکِس أکِس کٔنٛڈِس سۭتۍ بنٛد۔ ییٚلہِ ہر کانٛہہ رگ گٔے جویِنٹ کتھ سۭتۍ؟ کٔنٛڈِس منٛز آیہِ بنٛد کرنہٕ۔ امہِ پتہٕ آو زورٕ لمنہٕ اتھ۔ سارے رگہٕ چھِ منقطع گژھان۔ یِم تہِ رگہٕ أمِس اِنسانس منٛز چھِ، یِم چھِ سارے منقطع ژھٮ۪نان۔ امہِ آیہِ چھِ ژھٹھ ژھٹھ یِوان یہِ اِنسان کرناونہٕ، یُس خۄداے سُنٛد نافرمان آسہِ۔ أتھۍ صوٗرتس، أتھۍ ژھٹھ ژھٹھ ہٕنٛدِس حالتس اندر چھُ أمِس اِنسان سُنٛد روح یِوان قبض کرنہٕ۔ کران فرماوان، قبر چھِ اَکہِ طرفہٕ یِوان، اَکہِ طرفہٕ پٮ۪ٹھ یِوان بیٚکِس طرفس۔ أمۍ سٕنٛز اکھ لرکٲنۍ چھِ بیٚکِس لرکانہِ منٛز گُسان۔ یوٗتاہ چھِ أمِس چارٕے قبر کران۔ أمِس چھِ کرٛٮ۪کہٕ نیٖرِتھ ژلان، یہِ چھُ کرٛٮ۪کہٕ ناد کران۔ مگر فرموو رسول اللہ صلی اللہ علیہ وسلم، اگر أہٕنٛز کرٛٮ۪کھ جِن یا اِنسان بوزن، تَمی ساتہٕ گژھِ قیامت برپا۔ اگر جِن تہٕ اِنسانن سٕنٛز یہِ کرٛٮ۪کھ ناد بوزن، فرماوان، تِم ہٮ۪کن نہٕ یہِ کرٛٮ۪کھ برداشت کٔرِتھ کینٛہہ، تِمن جِنن تہِ یی تَمی ساتہٕ موت، اِنسانن تہِ یی تَمی ساتہٕ أہٕنٛزِ کرٛٮ۪کہِ سۭتۍ موت۔ گۄڈٕنِچ راتھ یِوان چھِ، یہِ چھُ مومنس تہِ یِوان چھِ، أمِس بد کردارس تہِ۔ ییٚلہِ أمِس بد کردارس قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھُ، یہِ چھُ پننہِ، ہُپٲرۍ چھُ عذاب آسان چالوٗ، مگر ییٚلہِ شام واتان چھُ، أمِس چھُ یاد پٮ۪وان، دَپان، واے میانہِ خۄدایہِ، راتھ اوسُکھ پننِس عیالس منٛز، از چھُکھ قبرِ ہٕنٛدِس یتھ انہِ گٔٹِس منٛز۔ أمِس چھُ پنُن یہِ دُنیا یاد پٮ۪وان، أمِس چھُ دُنیہُک یہِ لوہ لنگر یاد پٮ۪وان، أمِس چھُ پنُن عیال یاد پٮ۪وان، ییٚمِس عیالس خٲطرٕ أمۍ بلڈنگ تھٲو بنٲیِتھ، اپُز کوٚرُن، ہوٚٹ چیوٗرُن اکھ أکۍ سُنٛد، اور پننِس أمِس عیالس اولادس خٲطرٕ تھٲوٕن بلڈنگ بنٲیِتھ۔ أمِس یاد پٮ۪وان، دَپان، پانہٕ راتھ اوسُکھ اتھ کنکریٹ بلڈنگ اندر، مگر از چھُکھ میٚژِ ہٕنٛزِ قبرِ اندر۔ واے پانہٕ، ییٚتہِ تہِ چھُے نہٕ آرام کینٛہہ۔ ژےٚ کوتاہ چھُکھ غفلتس اندر پیومُت، ژٕ کوتاہ اوسُکھ یوٗت بد کردار، ژےٚ توٚگُے نہٕ دُنیاہس اندر خۄدا تہٕ نبی سرُن کینٛہہ۔ فرماوان، یُتھُے أمِس قبر یاد پٮ۪وان چھُ، تامَتھ چھُ یہِ نظر ترٛاوان، اورٕ چھُ اکھ شخصا پکان قبرِ منٛز۔ چھُ گۄڈٕنِچ رات، قبر کی پہلی رات۔ اورٕ چھُ أمِس اکھ اِنسان پکان، اورٕ چھُ اکھ شخص پکان۔ فرماوان، ییٚلہِ یہِ نزدیٖک ووت، ییٚلہِ یہِ نزدیٖک چھُ واتان یہِ شخص، أمِس چھُ گژھان أمِس اِنسانس سۭتۍ مُلاقات، أمِس بد کردارس سۭتۍ مُلاقات۔ یہِ چھُ أمِس دَپان، "اے اِنسان، مےٚ وَن ژٕ کُس؟ اے شخصا، ژٕ کُس؟ تِکیٛازِ ییٚتٮ۪ن ٲس مےٚ کٲنٛسہِ یارٕ سٕنٛز ضروٗرت، ییٚتٮ۪ن ٲسٕم کٲنٛسہِ دوستہٕ سٕنٛز ضروٗرت، مگر ژٕ آکھ تَتھ صوٗرتس اندر، ژےٚ چھُے سٮ۪ٹھاہ بُرٕ روے۔" أمِس اِنسانس آسہِ، یہِ آسہِ سٮ۪ٹھاہ خوف زد روے آسہِ أمِس قبرِ منٛز، سٮ۪ٹھاہ خوف زد روے آسہِ أمِس۔ ییٚمِس گژھِ ستھ شاید یی مےٚ کانٛہہ، یہِ کرِ مےٚ یاوری ییٚتہِ۔ کتہِ؟ قبرِ منٛز کرٮ۪م یاوری۔ اورٕ وٕچھ أکِس شخصس پکان، مگر یہِ آسہِ تیوٗتاہ بدصوٗرت، فرمان تیوٗتاہ آسہِ نہٕ أمِس گوٚمُت قبرِ ہٕنٛدِ عذاب سۭتۍ عذاب کینٛہہ، یوٗتاہ أمِس أہٕنٛز شکل وٕچھنہٕ سۭتۍ عذاب گژھِ۔ دَپٮ۪س، "ژٕ کُس چھُکھ؟" یہِ ژَلہِ، یہِ اِنسان ہیٚیہِ ژَلُن، کُس؟ میت، یہِ ہیٚیہِ ژَلُن أمِس نِش، یہِ آسہِ یوٗتاہ بد کردار یہِ شخص۔ فرمان یہِ دِیَس کرٛٮ۪کھ، دَپٮ۪س، "اے نادان اِنسان، بہٕ چھُسَے نہٕ وۄپَر کینٛہہ، بہٕ چھُسَے چٲنۍ عمل۔ اللہ، بہٕ چھُسَے چٲنۍ عمل۔ یُس ژٕ راتھ دۄہے اوسُکھ مےٚ ژٕ نالہٕ مٔتۍ کران، بہٕ چھسے سۄ بے حیٲیی، ییٚمہِ بے حیٲیی وٕچھنہٕ ورٲے نہٕ ژےٚ آرامٕے اوسُے یِوان۔ بہٕ چھُسے سُہ موبایل، یتھ موبایلس پٮ۪ٹھ ژٕ راتھ دۄہ اوسُکھ گیمہٕ گِنٛدان۔ بہٕ چھُسے سُہ عمل چٲنۍ، یۄس عمل کرنہٕ ورٲے نہٕ ژےٚ آرام اوسُے یِوان۔ بہٕ چھُسے سۄ شراب بوتل، یۄس شراب چٮ۪نہٕ ورٲے، چرس چٮ۪نہٕ ورٲے، نشہٕ کرنہٕ ورٲے اوسُے نہٕ ژےٚ آرام یِوان۔ بہٕ چھُسے سُے نشہٕ، بہٕ چھُسے سُے عمل، یۄس نماز ژےٚ پرٕنۍ ٲسٕے۔ اگر ژےٚ نماز گُزار بنہکھ، چون سٲتھی آسہِ ہا بڑٕ خوٗبصوٗرت۔ اگر ژٕ باصلات بنہکھ، اگر ژٕ حج کرن وول بنہکھ، اگر ژٕ یتیٖمن مدد کرن وول بنہکھ، اگر ژٕ ہمسایہِ سٕنٛدۍ حق ادا کرن وول بنہکھ، تیٚلہِ آسہِ ہا چون سٲتھی سٮ۪ٹھاہ خوٗبصوٗرت۔ ژےٚ بہلہِ ہی دِل تٕہنٛدِ سۭتۍ، مگر واے، ژےٚ توٚگُے نہٕ دُنیاہس اندر عمل کرٕنۍ کینٛہہ، ژےٚ توٚگُے نہٕ دُنیاہس اندر خۄدا سرُن کینٛہہ، ژےٚ توٚگُے نہٕ دُنیاہس اندر مسجدِ واتُن کینٛہہ۔ اگر ژےٚ واتُن تگہِ ہے یتھ مسجدِ، اگر ژےٚ پانٛژن ٹایمن مسجد ووتمُت آسہٕ ہکھ، بہٕ آسہٕ ہاے نہٕ تیٚلہِ یتھ صوٗرتس اندر کینٛہہ، بہٕ آسہٕ ہاے خوٗبصوٗرت صوٗرتس اندر۔ معزز قابل قدر بزرگان دین و ملت، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا وخیر الجزا فی الدارین۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ از توفیق عنایت کوٚر، أسۍ کٔرِن یتھ عظیم جامعہس اندر بیٚیہِ اکہِ پھِرِ جمع۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، امہِ پتہٕ کٔر مےٚ سورہ جمعہٕچ اکھ آیہِ مبارکہ تۄہہِ برونٛہہ کنہِ تلاوت، یتھ منٛز اللہ تبارک و تعالیٰ چھُ بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ قل، فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، ان الموت الذی تفرون منہ فانہ ملاقیکم ثم تردون الی عالم الغیب والشہادہ فینبئکم بما کنتم تعملون۔ فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، تِمن لوٗکن یِم نافرمان بنے خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمن ہٕنٛدۍ، یِم ییٖتیٛاہ گٔے دُنیہکِس یتھ کارس اندر غرق، یِم دُنیہکِس نظامس منٛز ییٖتیٛاہ غرق گٔے، یِمن نہٕ اکہِ وقتہٕ تہِ ژٮ۪تس پٮ۪وان چھِ قبر، یِمن نہٕ أکِس لمحس تہِ موت چھُ یاد پٮ۪وان، یِم موتہٕ نِش تِم تدبیٖر چھِ کران کہِ یِمن چھُ باسان شاید أسۍ ژلو موتہٕ نِش، اسہِ ہیٚکہِ نہٕ موت لٔبِتھ، أسۍ کرو نہٕ موتس سۭتۍ ملاقات کینٛہہ۔ تِمن فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، فرماو، قل، فرماو حض یا رسول اللہ صلی اللہ علیہ وسلم، ان الموت الذی تفرون منہ، ان، بے شک، موت، بے شک موتہٕ نِش، ییٚمہِ موتہٕ نِش تُہۍ یژھان چھِو ژلُن، ییٚمہِ موتہٕ نِش تُہۍ تدبیٖر چھِو کران ژلنٕکۍ، شاید کیٛاہ کٔرِو نہٕ تُہۍ موتس سۭتۍ ملاقات۔ یہِ چھُنہٕ وۄنۍ کانٛہہ کرِ سیٚدِ سیوٚد موتس انکار، نہ، بلکہِ ییٚمۍ یتھ دُنیاہس اندر تیوٗتاہ اپُز کوٚر، ییٚمۍ یتھ دُنیاہس اندر نافرمٲنی کٔر خدایس تہٕ بیٚیہِ رسوٗلِ خدایہِ سٕنٛز صلی اللہ علیہ وسلم، أمِس چھُ پننہِ جایہِ یہِ خیال کہِ شاید چھُنہٕ مےٚ مرُن۔ یہِ چھُ ہر أکِس خطاب، شاید چھُنہٕ مےٚ مرُن کِہیٖنۍ، تِکیٛازِ اگر أمِس مرُن ژٮ۪تس آسہِ ہے، تیٚلہِ واتنایہِ ہا نہٕ کٲنٛسہِ نۄقصان۔ اگر أمِس ژٮ۪تس آسہِ ہے کہِ مےٚ چھُ مرُن، مےٚ چھُ اَکہِ دۄہ موتس سۭتۍ ملاقات کرُن، تیٚلہِ ترٛایہِ ہا نہٕ یہِ نٮ۪ماز، تیٚلہِ بنہِ ہا نہٕ یہِ بد کردار، تیٚلہِ بنہِ ہا نہٕ یہِ نافرمان خدایس تہٕ بیٚیہِ خدایہِ سٕنٛز رسوٗل سُنٛد۔ گوٚو، أمِس چھُ یہِ پننہِ جایہِ معلوٗم کہِ شاید چھُنہٕ مےٚ دُنیا منٛز نیرُن، شاید چھُنہٕ مےٚ موتس سۭتۍ ملاقات کرُن۔ تی چھُ کران قرآن بیان۔ یِمنٕے لوٗکن فرماو حض یا رسول اللہ، یِم دُنیہٕچ اَتھ زندگی منٛز غفلتس اندر گٔے، یِم غفلتس منٛز پیٚیہِ، یِم پوٗرٕ انکارس پٮ۪ٹھ روٗدۍ، یِہُنٛد کردار، یِہُنٛد گفتار سورُے چھُ اپوزِٹ۔ اللہ تعالیٰ سٕنٛدٮ۪ن ارشاداتن، نبی صٲبنٮ۪ن ارشاداتن، یِمو روگردٲنی کٔر خۄدایَس تہٕ بیٚیہِ خۄداے سٕنٛز رسول صلی اللہ علیہ وسلمن ہٕنٛز، یِمن فرماو حض یا رسول اللہ، یِمن کر حض بیان یا رسول اللہ، ان الموت الذی تفرون منہ، ییٚمہِ موت نِش تُہۍ ژلان چھِو، یُس موت تۄہہِ مٔشروومُت چھُو، فإنہ ملاقیکم، بے شک چھُو تۄہہِ تٔمِس سۭتۍ مُلاقات کرن وٲلۍ۔ اگر تُہۍ خبر کوتاہ تہِ دُنیاہَس اندر غرق گٔژھِو، اگر تُہۍ خبر کۭژاہ تدبیٖر تہِ کٔرِو موتہٕ نِش بچنہٕ خٲطرٕ، مگر نہ، یہِ چھُ تۄہہِ دھوکہٕ، یہِ چھُ تۄہہِ شیطٲنی دھوکہٕ، شیطٲنی وسوسہٕ۔ تُہۍ کیٛاہ کٔرِو نہٕ موتَس سۭتۍ مُلاقات؟ نہ، تُہۍ کٔرِو ضروٗر، ضروٗر، بِل ضروٗر کٔرِو تُہۍ أمِس موتَس سۭتۍ مُلاقات۔ فَإِنَّهُ مُلَاقِيكُمْ، تُہۍ کٔرِو ضروٗر، ضروٗر أمِس موتَس سۭتۍ مُلاقات۔ قُلْ إِنَّ الْمَوْتَ الَّذِي تَفِرُّونَ مِنْهُ فَإِنَّهُ مُلَاقِيكُمْ ثُمَّ، ییٚلہِ تُہۍ مُلاقات کٔرِو، مگر مُلاقات آسہِ نہٕ بس کوٚروٕ مُلاقات تہٕ بس مۄکلیو۔ نہ، یہِ آسہِ تیُتھ مُلاقات، یہِ آسہِ نہٕ سُہ عام مُلاقات یُس تۄہہِ کانٛہہ اِنسان دۄہس منٛز دۄیہِ پھِرِ سمکھان چھُ، ادٕ سمکھان چھُ، وۄتھان چھُ، سُہ تہِ چھُ گژھان پانس، سُہ تہِ چھُ گژھان پانس۔ نہ، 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 ییٚمِس سۭتۍ موت مُلاقات چھُ کران اکہِ لٹہِ، یہِ چھُ قرآن بیان کران، یہِ چھُنہٕ عام مُلاقات، یہِ چھُنہٕ تیُتھ مُلاقات یُس تۄہہِ پانہٕ ؤنۍ چھُو دۄہس منٛز دۄیہِ پھِرِ مُلاقات کران۔ مُلاقات کوٚر تہٕ مۄکلیو، ژٕ تہِ چھُکھ پننِس حالس پٮ۪ٹھ، سُہ تہِ چھُ پننِس حالس پٮ۪ٹھ۔ نہ، نہ، نہ۔ فَإِنَّهُ مُلَاقِيكُمْ، ییٚلہِ تُہۍ تٔمِس سۭتۍ مُلاقات کٔرِو، ضروٗر بِل ضروٗر کٔرِو تُہۍ تٔمِس موتس سۭتۍ مُلاقات۔ ثُمَّ تُرَدُّونَ إِلَىٰ عَالِمِ الْغَيْبِ وَالشَّهَادَةِ، سُہ موتُک مُلاقات واتنٲیِو تُہۍ تٔمِس خۄدایس نزدیٖک۔ سُہ موتُک مُلاقات، یُس مُلاقات آسہِ، یُس خصوٗصی مُلاقات موتس تہٕ أکِس اِنسانس چھُ آسان، یہِ چھُ أمِس تُلان، اَمہِ زندگی، دُنیہٕچ زندگی منٛز چھُس تُلان، واتناوان چھُس خۄداوندِ کریٖم سٕنٛدِس دربارس اندر، تٔمِس خۄداے سٕنٛدِس دربارس اندر، عالم الغیب والشہادہ، یُس تہِ تہِ چھُ زانان یہِ پوشیٖدٕ چھُ، یُس تہِ تہِ چھُ زانان یہِ ظٲہِر چھُ۔ یعنی اے اِنسان، اے غفلتس منٛز پیٚمتۍ اِنسان، اے دُنیہکِس یتھ لوہلنگرس اندر پیٚمتۍ اِنسان، اے دُنیاہس اندر روزن والۍ اِنسان، قبر مٔشراون والۍ اِنسان، اے دُنیہچہِ زندگی اندر امہِ آیہِ غفلتس اندر پیٚمتۍ اِنسان، موتہٕ نِش غٲفِل گٔمتۍ اِنسان، ژےٚ واتنایی موتُک مُلاقات تٔمِس خۄدایس نزدیٖک، ییٚمِس خۄدایس نِش نہٕ نہ کانٛہہ پوشیٖدٕ کتھ چھُ چھُپِتھ، نہ کانٛہہ ظٲہِر کتھ چھُ چھُپِتھ۔ سُہ چھُ تہِ تہِ زانان یہِ پوشیٖدٕ چھُ، یہِ کھٔٹِتھ چھُ، سُہ چھُ تہِ تہِ زانان یہِ ظٲہِر چھُ۔ ثم تردون إلى عالم الغيب والشهادة۔ سُہ واتنایہِ تۄہہِ تٔمِس خۄدایس نزدیٖک، یُس تہِ تہِ چھُ زانان، یُس ژےٚ راتھ سٕنٛزِ تٲریٖکی منٛز گۄناہ کوٚرُتھ، یُس تہِ تہِ چھُ زانان، یُس ژےٚ ظٲہِر دۄہلہِ گاشس منٛز گۄناہ کوٚرُتھ، یُس تہِ تہِ چھُ زانان، اگر ژےٚ کٲنٛسہِ ہٕنٛدِ خٲطرٕ دِلس اندر کیٖنہٕ تھووُتھ، تہِ تہِ چھُ زانان سُہ رب العالمین۔ اور یُس رب تہِ تہِ چھُ زانان، ییٚمِس ژےٚ ظٲہری اتھٕ سۭتۍ نۄقصان واتنووُتھ، یہِ چھُ سورُے چون کرتوٗت زانان۔ أمِس چھِ چانٮ۪ن سارنٕے حالن پٮ۪ٹھ نظر۔ بس تٔمۍ سٕے برونٛہہ کنہِ کری ژےٚ یہِ موت کھڑا۔ گوٚو، وۄنۍ چھُنہٕ کُنہِ تہِ صوٗرتس اندر أمِس اِنسانس غفلت وول بنُن۔ ییٚمِس ایٖمان آسہِ خۄدایس تہٕ بیٚیہِ رسوٗلِ خۄدایس پٮ۪ٹھ، ییٚمِس مرنہٕ کِس دۄہس پٮ۪ٹھ ایٖمان، ییٚمِس مرنس پٮ۪ٹھ ایٖمان آسہِ کہِ مےٚ چھُ اکہِ دۄہ مرُن اور مرنہٕ پتہٕ چھُم بیٚیہِ تہِ خۄدایس برونٛہہ کنہِ کھڑا، یہِ گژھِ نہٕ غفلت وول بنُن، یہِ گژھِ نہٕ بد کردار بنُن کینٛہہ، تِکیازِ أمِس چھُ تٔمِس برونٛہہ کنہِ، تٔمِس خۄدایس برونٛہہ کنہِ کھڑا گژھُن، تٔمِس خۄدایس برونٛہہ کنہِ کھڑا گژھُن، یُس سٲری حال چھُ زانان، ییٚمِس تمام حالن پٮ۪ٹھ نظر چھِ، ییٚمِس تمام حالن پٮ۪ٹھ نظر چھِ، سُہ خۄدا چھُ تمام حالات زانان۔ تی چھُ کران بیان سورہ جمعہس اندر رب العالمین، ژےٚ واتنایی یہِ موتُک مُلاقات، یہِ موتُک مُلاقات واتنایی تٔمِس خۄدایس برونٛہہ کنہِ، یُس خۄدا چٲنۍ تمام سٲری حال چھُ زانان۔ توے سیدنا عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، کہِ دُنیاہس اندر روٗزِو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ مُسافِر چھُ روزان۔ بُخاری شریٖفٕچ رِوایت۔ دُنیاہس اندر گُزار زندگی۔ فرماوان بیان کوٚر جناب محمد عربی صلی اللہ علیہ وسلم، دُنیاہس اندر گُزٲرِو تمہِ آیہِ زندگی، ییٚمہِ آیہِ اکھ مُسافِر چھُ زندگی گُزاران، ییٚمہِ آیہِ اکھ مُسافِر چھُ واتان کُنہِ کُلِس تل، ییٚتٮ۪ن سُہ پڑاو چھُ تراوان۔ مگر یہِ پڑاو چھُ آسان مخصوٗص وقتہٕ خٲطرٕ، یہِ پڑاو چھُ آسان مخصوٗص ٹایمہٕ خٲطرٕ، مگر أمِس چھُ پننہِ جایہِ یہِ پتہ آسان کہِ مےٚ چھُ یہِ دُنیا، مےٚ چھُ یہِ امہِ کُلیُک سایہِ تراوُن، کیازِ بہٕ چھُس مُسافِر، بہٕ چھُس گُزروُن مُسافِر، میون منزل چھُ کۄس تام جاے، مےٚ چھُ کتھ تام جایہِ واتُن۔ مگر یُس یہِ کُلیُک پڑاو چھُ، یہِ چھُ آسان کینٛژھن لمحاتن ہٕنٛدِ خٲطرٕ، تاکہِ یہِ تھکاوٹ کرِ ہا یہِ انسان دوٗر۔ بس یِہوٚے چھِ دُنیہٕچ مثال۔ یہِ دُنیا چھُ یہِ تھکہٕ پیوٚنٛڈ، یہِ چھُ کُلیُک سایہِ۔ أسۍ آے کم تام جایہِ پٮ۪ٹھ، اَسہِ چھُ کتھ تام جایہِ کُن گژھُن، مگر منٛزٕ باگ چھُ یہِ دُنیا، یتھ جایہِ انسان پڑاو چھُ تراوان، مگر غفلتس منٛز چھُ سُہ انسان، یُس انسان یہِ کُلیُک سایہِ چھُ سمجھان ہمیشہِ زندگی۔ یہِ چھُ دپان، شاید چھُ مےٚ ہمیشہِ یتھ جایہِ روزُن۔ نہ، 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 أمِس چھُ تِتسٕے کالس یتھ دُنیاہس اندر روزُن، ییٖتِس کالس سُہ مُسافِر، یُس گُزروُن مُسافِر، پکوُن مُسافِر، وتہِ پکوُن مُسافِر کُنہِ کُلِس تل چھُ تھکھ کڑان۔ یِتھے پٲٹھۍ چھُ یہِ انسان، یُس دُنیاہس اندر ترٛاونہٕ آو، یہِ دُنیا چھُ أمِس بس تھکہٕ پیوٚنٛڈ۔ یہِ چھُ أمِس کینٛژس ٹایمس، کٲنٛسہِ 10 ؤری ٲسۍتن، کٲنٛسہِ 20 ؤری ٲسۍتن، یوٚت کال یہِ بس یہِ وقت مقررہ گژھِ، مگر أہنٛز منزل چھِ بدل کۄس تام جاے۔ تی ووٚنُس کٔمۍ تام عاشقن، دوٚپُن، دنیا کے مسافر منزل تیری قبر ہے، طے کر رہا ہے جو تو دو دن کا یہ سفر ہے۔ اے غافل گٔمتۍ انسان، اے دُنیاہس منٛز زندگی گُزارن والہِ انسان، اے دُنیاہس منٛز یِنہٕ والہِ انسان، تہٕ یہِ چھُکھ ژٕ ہمیشہِ خٲطرٕ یہِ زندگی، شاید یہِ چھُ مےٚ پوشوٕنۍ زندگی۔ نہ، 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 بلکہِ یہِ زندگی چھے ژےٚ، یہِ چھُے ژےٚ ییٚتہِ کماونُک دۄہ، یہِ چھُے ژےٚ کماونُک ٹایم، تاکہِ تِژھ عمل کر ژٕ پٲدٕ، تِژھ عمل تمہِ آیہِ کر ژٕ کردار پٲدٕ، تمہِ آیہِ کرُن پنُن خۄدا تہٕ نبی یاد، کہِ ژٕ لبکھ امی زندگی سۭتۍ سۄ زندگی، یۄس زندگی ابداً ابدا چھِ۔ یۄس زندگی ابداً ابدا چھِ۔ ییٚمہِ دُنیاہُک اَکُے دۄہ چھُ 50,000 ؤرین برابر۔ اکھ دۄہ چھُ 50,000 ؤرین برابر، مگر ختم گژھِ نہٕ سۄ زندگی، ختم گژھِ نہٕ سۄ زندگی زانٛہہ۔ تہٕ بہرحال میانیو عزیزو، اللہ تعالیٰ کرن بیان، فرماوان، مگر گۄڈٕنیُک چیٖز چھُے ژےٚ، ژٕ گژھکھ گۄڈٕ یہِ موت یاد کرن وول بنُن دُنیاہس اندر۔ ژٕ گژھکھ دُنیاہس اندر زندگی یا ژٕ گژھکھ دُنیاہس اندر، دُنیہٕچہِ زندگی اندر، دُنیہٕچہِ ناپایدار زندگی اندر گژھکھ ژٕ موت یاد کرن وول بنُن۔ تِکیازِ ییٚمہِ ساتن اتھ منٛز چھُ زٕ مضموٗن رۄب کران بیان۔ مےٚ کُن خیال۔ کٔژ مضموٗن؟ نمبر 1، أکِس غٲفِل گٔمتِس اِنسانس یہِ یاد پاوان کہِ ژےٚ چھُے یہِ دُنیا اَکہِ دۄہ ترٛاوُن۔ اگر خبر کوتاہ تہِ مضبوٗط قلعہٕ بناوکھ، مضبوٗط عمارتس منٛز روزکھ، مگر ژےٚ چھُے اکہِ نتہٕ اکہِ دۄہ ضروٗر موتس سۭتۍ ملاقات۔ قل ان الموت الذی تفرون منہ، تٔمِس موتس سۭتۍ چھُکھ ژٕ ملاقات کرن وول۔ فانہ ملاقیکم، تٔمِس موتس سۭتۍ چھُکھ ژٕ ملاقات کرن وول، ییٚمہِ موت نِش ژٕ ژلُن چھُکھ یژھان، ژلان چھُکھ۔ گوٚو اکھ مضموٗن بیان، امہِ موتٕچ چھے ذِکِر، یتھ موتس سۭتۍ ہر کانٛہہ چھُ ملاقات کرُن۔ کل نفس ذائقۃ الموت، ہر کٲنٛسہِ نفسس چھُ موتُک مزٕ۔ یہِ موتُن پیالہٕ چھُ ہر کٲنٛسہِ تٔمِس اِنسانس، ہر کٲنٛسہِ تتھ مخلوٗقس چیوٚن، ییٚمِس اللہ تعالیٰ ہن زندگی عطا کٔر۔ ییٚمِس رۄبن زندگی عطا کٔر، تٔمِس نفسس چھُ یہِ موتُک پیالہٕ۔ اتھ منٛز ما وۄنۍ اِنسانٕے یوت، اتھ منٛز یِم تہِ مخلوٗقات یِمن اللہ تعالیٰ ہن زُو کوٚر عطا، جان دیُتنکھ، یِمن چھُ موتس سۭتۍ ملاقات کرُن۔ مگر فرماوان، یہِ چھُے نہٕ ملاقاتٕے یوت کینٛہہ، ژےٚ چھُے یہِ موت۔ ثم تردون إلى عالم الغيب والشهادة۔ ثم، تَمہِ پتن تُلی ژےٚ یہِ موت۔ ثم تردون، یہِ پھِری ژےٚ، یہِ واتنایی ژےٚ۔ إلى عالم الغيب والشهادة، یہِ واتنایی تٔمِس خۄدایَس نِش، ییٚمِس چٲنِس پوشیٖدس پٮ۪ٹھ تہِ چھِ نظر، ییٚمِس چٲنِس ظٲہِرس پٮ۪ٹھ تہِ چھِ نظر، ییٚمِس نِش نہ دِلُک حال چھُ چھُپِتھ، نہ ظٲہری اعمال چھِ چھُپِتھ۔ اللہ۔ امہِ کِس تفسیٖرس اندر مفسرین کرن شرح، فرماوان، یُس یہِ ٲخری آیتُک ٲخری مضموٗن چھُ، اکھ گوٚو موتُک، یتھ پٮ۪ٹھ أسۍ انشاءاللہ الرحمن بیان کرو، مگر چوٗنٛکہِ امہِ برونٛہہ کہِ یہِ گژھِ پتہ آسٕنۍ کہِ موتہٕ پتہٕ کیٛاہ چھُ گژھن وول۔ یہِ چھُنہٕ کہِ بہٕ درٛاس تہٕ شاید چھُنہٕ مےٚ پننٮ۪ن عملن حساب دیُن کینٛہہ، شاید چھُنہٕ مےٚ تتھ کٔرمٕتِس حساب دیُن کینٛہہ۔ اگر یہِ پننِس أمِس انسانس خیال روٗد، تیٚلہِ تہِ روٗد یہِ غٲفِل۔ کہِ أمِس چھُ پتہ، یہِ بہٕ ییٚتہِ کرٕ، شاید چھُنہٕ مےٚ اتھ باز پُرُس، شاید یی نہٕ مےٚ اتھ مُتعلق بیان کرنہٕ، شاید یی نہٕ مےٚ اتھ مُتعلق سوال کرنہٕ۔ بس سُے چیٖز چھُ انسانس غٲفِل یژھان تیٚلہِ کرُن۔ توے چھُ فرمان مفسر امہِ آیتہِ کِس شرحس اندر ٲخری جُز یُس اتھ چھُ، فرماوان، ترٛیٚیہِ قٕسمٕچ گوٲہی، یُس انسان خۄدایس برونٛہہ کنہِ کھڑا یی کرنہٕ محشر کِس میدانس اندر، ترٛیٚیہِ قٕسمٕچ گوٲہی یی أمِس انسانس دِنہٕ۔ ترٛیٚیہِ قٕسمٕچ گوٲہی آسہِ أمِس انسانس، ترٛیٚیہِ قٕسمٕچ گوٲہی آسہِ أمِس مسلمانس یا عام انسانس، یۄس گوٲہی تارنہٕ یِیَس خۄدایہِ سٕنٛدِس دربارس اندر۔ نمبر 1، ووضع الكتاب فترى المجرمين مشفقين مما فيه ويقولون يا ويلتنا۔ فرمان، ییٚمہِ ساتہٕ اکھ نامہ، اکھ کتاب یی پیش کرنہٕ، ییٚمہِ ساتہٕ اکھ کتاب یی پیش کرنہٕ أمِس بندٕ سٕنٛز، نامہ اعمال آسہِ أمۍ سُنٛد، أمِس ژَلہِ کرٛٮ۪کھ نیٖرِتھ۔ یا ویلتنا، خرٲبی چھِ، سانہِ خٲطرٕ چھِ خرٲبی۔ تِکیٛازِ ییٚلہِ أمِس سورُے یَتھ دفتر برٛونٛہہ کَنہِ یی پیش کرنہٕ، ییٚمہِ ساتہٕ دفتر یی أمِس اِنسان سُنٛد کھولنہٕ محشر کِس میدانس اندر، خرٲبی چھِ سانہِ خٲطرٕ۔ یا ویلتنا ما لهذا الكتاب، یہِ کیٛاہ تھا یَتھ کِتابہِ اندر درٕج چھُ؟ اتھ اندر کیٛاہ آسہِ درٕج؟ لا یغادر صغیرة ولا کبیرة۔ یہِ کینٛژھا لۄکٕٹ غلطی کٔرمٕژ آسہِ یا بٔڑ غلطی کٔرمٕژ آسہِ، سورُے آسہِ کِتابہِ اندر درٕج۔ سورہ کہف چھُ کران بیان۔ إلا أحصاها ووجدوا ما عملوا حاضرة۔ فرماوان، یہِ سورُے لبہِ پانس نِش حٲضِر۔ یہِ کینٛژھا مےٚ تام دُنیاہس منٛز کوٚرمُت آسہِ، اگر عصٕرۍ دانس برابر تہِ کٲنٛسہِ سۭتۍ کانٛہہ غلطی کٔرمٕژ آسن، کٲنٛسہِ ہُنٛد حق آسن ہڑپ کوٚرمُت، یا أکِس عصٕرۍ دانس برابر کٲنٛسہِ سۭتۍ نیکی کٔرمٕژ آسن، صغیرة ولا کبیرة، چاہے کانٛہہ لۄکٕٹ غلطی ٲسۍتن کٔرمٕژ یا بٔڑ غلطی ٲسۍتن کٔرمٕژ، سٲرسٕے لبہِ پانس نِش حٲضِر۔ ولا یظلم ربک احدا، مگر خدا کرِ نہٕ أکِس شخصس سۭتۍ تہِ ظُلم امہِ دۄہ۔ یہِ آسہِ نہٕ کٲنٛسہِ أکِس شخصس سۭتۍ ظُلم کینٛہہ، بلکہِ یہِ آسہِ اِنسانس تی یہِ کِتاب برونٛہہ کنہِ، ییٚمۍ پتھ کُن کوٚرمُت آسہِ دُنیاہس اندر۔ فرماوان، یہِ آسہِ اکھ گوٲہی، یۄس کِتاب یی کِتابہِ ہِنٛز شکلہِ اندر پیش کرنہٕ۔ فرماوان، یہِ آسہِ گۄڈٕنِچ گوٲہی۔ فرماوان، دوٚیِم گوٲہی کیٛاہ آسہِ أمِس اِنسانس؟ چاہے یہِ نیک ٲسۍتن یا بد ٲسۍتن، أمِس تارِ بیٛاکھ چیٖز تہِ گوٲہی اتھ محشر کِس میدانس اندر۔ خدا ونی نہٕ امہِ ساتن، ژےٚ کوٚرُتھ ہُہ، ژےٚ کوٚرُتھ یہِ۔ نہ، نہ، اتہِ آسہِ یہِ کِتاب درٕج، یۄس کِتاب یِم کرامن کاتبیٖن لیکھان چھِ، یِہوٚے کِتاب آسی ژےٚ پیش۔ کتھ وقتس منٛز کٔرٕتھ غلطی، کمہِ ساتن کٔرٕتھ غلطی، تمہِ ساتن کُس وقت اوس، تمہِ ساتہٕ کُس ؤری اوس، کٔمِس سۭتۍ کٔرٕتھ غلطی، کٔمِس دیُتُتھ دھوکہٕ، کٔمِس ووٚنُتھ اپُز، کٔمِس سۭتۍ کٔرٕتھ بد کردٲری، کٔمِس مُتعلق سوٗنٛچُتھ بُرٕ۔ سورُے کینٛہہ ییٚلہِ ژےٚ پیش یی برونٛہہ کنہِ، ژٕ ہٮ۪ککھ نہٕ اِنکارٕے کٔرِتھ۔ فرماوان، دوٚیِم گوٲہی کۄس آسہِ أمِس اِنسانس خٲطرٕ؟ الیوم نختم علی افواہہم وتکلمنا ایدیہم وتشہد ارجلہم بما کانوا یکسبون۔ فرماوان، امہِ دۄہ آسہِ أمِس انسان سٕنٛز زبان بنٛد، اتھ آسہِ مۄہر آمٕژ ترٛاونہٕ۔ سورہ یاسینس اندر بیان کران رب العالمین، اتھ آسہِ مۄہر آمٕژ امہِ دۄہ ترٛاونہٕ۔ تیٚلہِ کیٛاہ آسہِ امہِ دۄہ؟ فرماوان، الیوم نختم علی افواہہم، زٮ۪ون پٮ۪ٹھ آسہِ مۄہر، چانٹٮ۪ن پٮ۪ٹھ آسہِ مۄہر۔ وتکلمنا، امہِ دۄہ کرِ کتھ، امہِ دۄہ کرِ کتھ، کتھ کرِ نہٕ زٮ۪و، کتھ کرِ نہٕ زبان۔ وتکلمنا ایدیہم، امہِ دۄہ کرن یِم اتھٕ کتھٕ۔ یِمو اتھو سۭتۍ ژےٚ یہِ خطا کوٚرمُت آسی، یِمو اتھو سۭتۍ ژےٚ کٲنٛسہِ ہوٚٹ چوٗرمُت آسی، امہِ دۄہ کرن یِمے اتھٕ کتھٕ۔ وتشہد، بیٚیہِ دِیہِ امہِ دۄہ گوٲہی، ارجلہم، امہِ دۄہ دِن چٲنۍ کھۄر گوٲہی۔ ارجلہم، امہِ دۄہ دِن چٲنۍ کھۄر گوٲہی۔ بما کانوا یکسبون، یہِ کینٛژھا ژےٚ کوٚرمُت آسی، تمام چیٖزٕچ گوٲہی دی۔ اکھ دِن چٲنۍ اتھٕ، بیٚیہِ دِن چٲنۍ کھۄر۔ توے چھُس ووٚنمُت عاشقن کیٛاہ؟ دوٚپُن، ستر کٔرزٮ۪م مُجرِمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کرکھ۔ سٲری ؤنِوس، یا اللہ۔ ستر کٔرزٮ۪م مُجرِمن ییٚلہِ مۄہر چانٹٮ۪ن پٮ۪ٹھ کرکھ، نرِ زنٛگہٕ أچھ دِن گوٲہی، یا الہی عفو کر، نرِ زنٛگہٕ أچھ دِن گوٲہی، یا الہی عفو کر، یا الہی، یا الہی، یا الہی عفو کر، یا الہی، یا الہی عفو کر۔ تہٕ میانیو عزیزو، یہِ گٔے دوٚیِم گوٲہی۔ گۄڈٕنِچ گوٲہی، یۄس کرامن کاتبین یہِ کتاب چھِ لیکھان، یہِ چٲنۍ حرکات و سکنات، یہِ سورُے اکھ اکھ شاہ چھُ یِوان درج کرنہٕ۔ کتھ شاہس منٛز؟ کٔمِس کوٚرُن ظُلُم، کٔمِس واتنووُن آرام، یہِ سورُے چھُ درج، یہِ یی برونٛہہ کنہِ کِتابہِ ہٕنٛدِس صوٗرتس منٛز پیش کرنہٕ قیامتس اندر۔ دوٚیِم گوٲہی، بدل دی نہٕ کٕہٕنۍ گوٲہی، چٲنی وُستخان دِن گوٲہی، چٲنی اعضا دِن گوٲہی، سٲنی اعضا دِن گوٲہی۔ ہاں ربا، اسہِ کوٚر پھلٲنِس ظُلُم، ہاں ربا، اسہِ دیُت پھلٲنِس، واتنوو نۄقصان۔ اگر خٲر کوٚرمُت آسہِ تہٕ خٲرٕے ونان، ٹھیٖک چھا؟ ہاں، اسہِ واتنوو پھلٲنِس خٲر، پھلٲنِس واتنوو آرام۔ تہٕ یِم گٔے زٕ گوٲہی۔ کٔژ گوٲہی؟ ترٛیٚیِم گوٲہی۔ یومئذ تحدث اخبارها بأن ربك اوحى لها۔ ترٛیٚیِم گوٲہی دی سۄ جاے، زٔمیٖن، سۄ زٔمیٖن یتھ جایہِ ژےٚ یہِ گۄناہ کوٚرمُت آسی۔ یومئذ تحدث اخبارها، زٔمیٖن چھکہِ پننہِ خبرٕ قیامتس اندر۔ بأن ربك اوحى لها، یہِ کیازِ چھکہِ یِم خبرٕ؟ أمِس آسہِ خداے سٕنٛدِ طرفہٕ یِہوٚے حُکم آمُت کرنہٕ۔ أمِس زٔمیٖنس یی حُکم رۄب سٕنٛدِ طرفہٕ، اے زٔمیٖن، ژٕ تہِ وَن پنٕنۍ خبر۔ أمۍ اِنسانن 40 ؤری، 50 ؤری، 30 ؤری، 20 ؤری یا 100 ؤری ژےٚ پٮ۪ٹھ گُزور، ژٕ تہِ دِ گوٲہی، یہِ کیُتھ اوس، أمِس کیُتھ کردار اوس، یہِ کۄس کٲمہ اوس اتہِ زٔمیٖنس پٮ۪ٹھ کران۔ فرمان، وۄنۍ دی ترٛیٚیِم گوٲہی یہِ زٔمیٖن، یتھ زٔمیٖنس پٮ۪ٹھ أمۍ یہِ خطا کوٚرمُت آسہِ، یتھ زٔمیٖنس پٮ۪ٹھ أمۍ یہِ گۄناہ کوٚرمُت آسہِ۔ یومئذ تحدث اخبارها، یہِ آسہِ نہٕ خبر کینٛہہ، بلکہِ یِم آسن اخبارها۔ یہِ چھُ خبرُک جمع، یہِ چھُ خبرُک جمع، خبرن چھُنہٕ یہِ کینٛہہ، یہِ چھُ اخبارها۔ یعنی یہِ آسہِ نہٕ اکٕے خبر کینٛہہ، یہِ دی ساسہٕ بزے خبرٕ۔ یہِ چھےٚ کیٛاہ خبرٕ؟ اخبار چھکہِ یورٕ سورُے۔ یہِ کیٛاہ سا أسۍ دُنیاہَس پٮ۪ٹھ کران چھِ، یہِ چھُ کیچ کران زٔمیٖن، یہِ چھُ زٔمیٖنَس اندر جذب گژھان، یہِ چھُ زٔمیٖن یِتھ پٲٹھۍ فوٹو سٹیٹ گژھان چھُنہ، مِشیٖن چھِ فوٹو سٹیٹ کران، یِتھَے پٲٹھۍ چھِ یہِ سٲنِس کردارَس سکین کران۔ أمِس اِنسان سٕنٛدِ سٲرسٕے کردارَس سکین کٔرِتھ تھاوان۔ یِم ریٖلہٕ چھِ درج کَتھ منٛز؟ زٔمیٖنَس اندر۔ چھُ قرآن کران بیان۔ ییٚمہِ دۄہ رۄب سُنٛد آرڈر یی، حُکُم یی، بِأَنَّ رَبَّكَ أَوْحَىٰ لَهَا، ییٚلہِ رۄب سُنٛد حُکُم أمِس یی، یہِ چھَکہِ، يَوْمَئِذٍ تُحَدِّثُ أَخْبَارَهَا۔ یہِ چھَکہِ پننہِ خبرٕ، یِم أمۍ اِنسان اَتھ زٔمیٖنَس پٮ۪ٹھ یِم کارِ کرتوٗت کٔرمٕتۍ۔ آسان۔ توے ووٚنُن شیخنا شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، دوٚپُن، تلہٕ چھُے زیُستَے، پٮ۪ٹھٕ چھُکھ نژان۔ اے انسان، تلہٕ چھُے زیُس، زیُس چھُ ونان دۄبس۔ اے یتھ زمینس پٮ۪ٹھ ژٕ نژان چھُکھ اے انسان، اے غافل گٔمتہٕ انسان، تلہٕ چھُے زیُستَے، پٮ۪ٹھٕ چھُکھ نژان۔ ونتہٕ مالہِ وندٕ کیُتھ پژان چھُے۔ اے انسان، ژٕ وَن، ژےٚ کِتھ پٲٹھۍ چھُے وندٕ یِوان یتھ زمینس پٮ۪ٹھ شراب چٮ۪نس؟ اے وقتہٕ کہِ نوجوان، ژےٚ کِتھ پٲٹھۍ چھُے وندٕ یِوان یتھ زمینس پٮ۪ٹھ خداے سٕنٛز نافرمٲنی کرنس، یتھ زمینس منٛز ژےٚ قبر چھے بنن واجِنۍ؟ ژٕ مان پننہِ جایہِ، ییٚتٮ۪ن ژٕ یہِ خطا چھُکھ کران، ییٚتٮ۪ن ژٕ یہِ شراب چٮ۪وان چھُکھ، پتہٕ چھُکھ شراب چٮ۪تھ ژٕ مست گٔژھِتھ پتھر پٮ۪وان۔ بس ییٚتٮ۪ن ژٕ زمینس پٮ۪ٹھ پتھر پٮ۪وان چھُکھ یہِ گۄناہ کٔرِتھ، ژےٚ چھُے أتی بنٕنۍ، ژےٚ بنی أتی قبر اکہِ دۄہ۔ اکہِ دۄہ بنی ژےٚ أتی قبر۔ تلہٕ چھُے زیُستَے، پٮ۪ٹھٕ چھُکھ نژان۔ ونتہٕ مالہِ وندٕ کیُتھ پژان چھُے، یعنی ژےٚ کِتھ پٲٹھۍ چھُے وندٕ یِوان، یہِ دِل کِتھ پٲٹھۍ چھُے ژےٚ گوٲہی دِوان؟ تتھ زمینس پٮ۪ٹھ کرٕ بہٕ نافرمٲنی، یتھ زمینس تلہٕ زیُس چھُ، یعنی یتھ تل ژےٚ قبر بنی اکہِ دۄہ۔ ژٕ وَن، ژےٚ کِتھ پٲٹھۍ چھُے وندٕ یِوان اتٮ۪ن یہِ گۄناہ کرنس؟ ژٕ کوتاہ چھُکھ غفلتس اندر پیومُت؟ ژےٚ چھے قبر برونٛہہ کنہِ، ژےٚ چھے قبر أکہِ یہِ زمینس تل بنی ژےٚ قبر، آسمانس منٛز بنہِ نہٕ کٲنٛسہِ قبر، زمینسٕے منٛز چھُ سارنٕے وسُن۔ بس یتھ زمینس منٛز ژےٚ اکہِ دۄہ وسُن چھُے، یتھ منٛز ژےٚ زیُس بنی، اتھ پٮ۪ٹھ کِتھ پٲٹھۍ چھُ ژےٚ وندٕ یِوان شراب چٮ۪نس؟ اتھ کِتھ پٲٹھۍ چھُ ژےٚ وندٕ یِوان، اتھ پٮ۪ٹھ روٗزِتھ کِتھ پٲٹھۍ چھُ ژےٚ وندٕ یِوان بدکٲری کرنس، بے حیٲیی کرنس، کٲنٛسہِ ظُلم کرنس؟ ژےٚ چھُے نہٕ اکہِ لٹہِ تہِ یہِ خیال گژھان، مےٚ چھُ اکہِ دۄہ أتھۍ قبرِ منٛز وسُن، مےٚ چھُ أتھۍ قبرِ منٛز جواب دیُن۔ گۄڈنیُک امتحان گژھِ مےٚ یِہوٚے قبر۔ ثم تردون إلى عالم الغيب والشهادة۔ یہِ موت واتنایی ژےٚ تتھ مقامس، ییٚلہِ ژٕ أمِس موتس سۭتۍ ملاقات کرکھ، یہِ چھُے نہٕ ملاقات کینٛہہ، یہِ واتنایی ژےٚ پروردگار عالمینس نِش، یہِ واتنایی تٔمِس خدایس نِش، عالم الغیب والشہادہ، یُس علم چھُ تھاوان تمیُک، یہِ ژےٚ ژوٗرِ کوٚرُتھ، یہِ ژوٗرِ پٲٹھۍ ژےٚ خطا کوٚرُتھ، والشہادہ، یہِ ژےٚ ظٲہِرن گۄناہ کوٚرُتھ، یہِ سورُے چھُے زانان ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ بہرحال میانیو عزیزو، ییٚمہِ ساتہٕ یہِ موتُک ملاقات ژےٚ گژھی، ییٚمہِ ساتہٕ یہِ موتُک ملاقات، یہِ گژھِ أکِس نیکس تہِ ملاقات، یہِ گژھِ أکِس بدکردارس تہِ ملاقات، یہِ گژھِ نیکس تہِ ملاقات، یہِ گژھِ بدس تہِ ملاقات، مگر وۄنۍ چھُے ژےٚ ملاقات، گژھی تیُتھ ملاقات بنُن، یہِ گژھی ژےٚ تیُتھ ملاقات بنُن۔ ملاقات گژھِ دۄشوٕنی صوٗرتن اندر۔ یہِ گژھِ نیکس تہِ ملاقات، یہِ گژھِ بدس تہِ ملاقات۔ مگر یہِ ملاقات چھُے وۄنۍ ژےٚ احسن ملاقات بناوُن۔ یہِ ملاقات چھُے ژےٚ بہتر ملاقات بناوُن۔ تِکیازِ فرماوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أکِس نیکس تہِ چھُ موت یِوان، یعنی موتس سۭتۍ چھُ ملاقات گژھان، أکِس بدس تہِ چھُ موت یِوان، موتس سۭتۍ چھُ ملاقات گژھان۔ مگر نیک سُنٛد ملاقات چھُ الگ، بد سُنٛد ملاقات چھُ الگ۔ نیکوکار سُنٛد ملاقات چھُ الگ، بد کردار سُنٛد ملاقات چھُ الگ۔ نیکوکارس تہٕ موتس ییٚلہِ ملاقات چھُ گژھان، فرماوان أمِس چھُ یہِ موت یِوان بہتریٖن صوٗرتس اندر، بڑٕ اصل صوٗرتس اندر۔ أمِس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ فرشتہٕ یِوان، مگر خۄش روے فرشتہٕ، خوٗبصوٗرت فرشتہٕ۔ یِم چھِ أمِس پنُن دیٖدار دِوان اور دیٖدار دِنس سۭتۍ سۭتۍ چھِ سۄ گۄلاب پیش کران۔ اتھ گۄلابس چھُ یہِ موت، اتھ گۄلابس چھُ یہِ مومن مُشُک ہٮ۪وان، ییٚمہِ سۭتۍ أمۍ سُنٛد یہِ روح چھُ نیران أہنٛدِ جسمہٕ منٛز، یہِ پاک روح۔ أمِس چھُ آسان اوٚنمُت مُشک و عنبرُک لباس چھُ آسان یِمو اوٚنمُت۔ اکھ گوٚو ظٲہری وجوٗدس چھُ کفن دفن یہِ انسان کران، مگر یُس یہِ روح چھُ، اتھ تہِ چھُ یِوان کفن دِنہٕ۔ أسۍ کتھ دِوان کفن؟ جسمس چھِنہ غسل دِوان أسۍ، مگر روحس تہِ چھُ غسل یِوان دِنہٕ، روحس تہِ چھُ کفن یِوان دِنہٕ۔ مگر أسۍ ما ہٮ۪کو؟ تتھ ہٮ۪کن روحٲنی مخلوقات تجہیز تکفین کٔرِتھ، ہٮ۪کن نہ؟ فرماوان رۄب سٕنٛدِ طرفہٕ چھِ یِوان ٹٲٹھۍ فرشتہٕ، رۄب سٕنٛدِ طرفہٕ چھِ یِوان خوٗبصوٗرت فرشتہٕ، خوب روے فرشتہٕ۔ فرماوان یِم چھِ یِوان رۄب سٕنٛدِ طرفہٕ کفن ہٮ۪تھ۔ مُشکہٕ دار کفن ہٮ۪تھ، خۄشبوے مٔتھِتھ کفن ہٮ۪تھ۔ فرماوان، یہِ چھُ آسان پوشو سۭتۍ سجٲیِتھ یہِ کفن۔ أتھۍ منٛز چھُ یہِ مُبارک روح یِوان، أکِس مومنہٕ سُنٛد روح یِوان تُلنہٕ تہٕ یِوان أتھۍ منٛز تھاونہٕ۔ فرمان، اَتی چھُ واتناونہٕ یِوان خۄداے سٕنٛدِ دربارس اندر۔ عرض یِوان کرنہٕ، رۄبا، یہِ چھُے فلٲنۍ چٲنِس ٹٲٹھِس بنٛدٕ سُنٛد پاک روح۔ امہِ پتہٕ چھُ اتھ یِوان اعزاز جنتہٕ کٮ۪ن باغاتن اندر۔ یہِ چھُ الگ موضوع۔ تہٕ دوٚیِم، یِہوٚے مُلاقات چھُ گژھان کٔمِس؟ بد کردارس تہِ۔ وۄنۍ ییٚلہِ بد کردار سٕنٛز وٲرۍ وٲژ، اللہ تعالیٰ دِیِن نجات۔ ییٚلہِ أکِس بد کردارس ملک الموت چھُ مُلاقات گژھان، ملک الموت چھُ اَمہِ ساتن، سُہ چھُنہٕ اَمہِ ساتن سُہ بُتھ ہٮ۪تھ یِوان کینٛہہ، سُہ روے ہٮ۪تھ یِوان کینٛہہ، یُس روے أمِس مومنس برونٛہہ کنہِ ہٮ۪تھ گوٚو، بلکہِ أمِس سۭتۍ چھُ یِوان تتھ صوٗرتس اندر۔ سیدنا ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام اکہِ دۄہ أمِس ملک الموتس فرماوان، دپان، اے ملک الموت، فرمان، ییٚلہِ ملک الموت آو ابراہیم علیہ السلامس نِش، بڑٕ خۄش روے صوٗرتس اندر، کیازِ نبی اوس۔ فرماوان، ابراہیم علیہ السلامن فرمونس، اے ملک الموت، مےٚ وَن تہٕ، أتھۍ صوٗرتس منٛز چھُکھا گژھان بد کردارس نِش، یتھ صوٗرتس منٛز مےٚ نِش آکھ؟ فرمان، أمۍ کوٚر عرض، نہ حض، تمہِ ساتہٕ چھُ بدل بُتھ آسان۔ ابراہیم علیہ السلام فرماوان، اے ملک الموت، مےٚ تہِ ہاو تہٕ سُہ بُتھ، بہٕ تہِ وٕچھِ ہا ژےٚ کُس بُتھ چھُے بیٛاکھ بُتھ۔ فرماوان، عرض، ملک الموتن کوٚر عرض، اے سیدنا ابراہیم خلیل اللہ، ویسے چھُنہٕ مےٚ اجازت تۄہہِ پاک بازن برونٛہہ کنہِ تتھ صوٗرتس منٛز یِنس کینٛہہ، مگر ییٚلہِ وۄنۍ تۄہہِ حُکم کوٚروٕ، أکِس نبی سُنٛد حُکم ہیٚکہِ نہٕ ملک الموت تہِ ٹٲلِتھ۔ مگر عرضی حض چھم، تُہۍ پھِرِو حض پنُن روے بیٚکِس طرفس کُن گۄڈٕ۔ تُہۍ پھِرِو پنُن روے بیٚکِس طرفس کُن۔ ییٚلہِ أمۍ بیٚکِس طرفس کُن پنُن روے مُبارک پھیُر ابراہیم علیہ السلامن، اتھ کیٛاہ ٹایم لوٚگ؟ أمۍ کوٚر عرض، کینٛہہ ٹایم گٔژھِتھ پھِرِو حض وۄنۍ واپس۔ فرمایہِ ابراہیم علیہ السلامن ملک الموتس کُن وۄنۍ واپس نظر دِژ۔ امہِ ساتہٕ اوس یوٗت اتھ بدصوٗرتی کِس حالتس اندر یہِ ملک الموت آمُت۔ ابراہیم علیہ السلامس آو غش، أمۍ ہیٚچ نہٕ سۄ صوٗرت برداشت کٔرِتھ کینٛہہ۔ دوٚپنس، یِہوٚے حض چھےٚ سۄ صوٗرت یۄس اَسہِ أکِس بد کردارس نِش پیش چھِ آسان۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ گٔے اکھ صوٗرت دوٚیِم، یُس معاملہٕ أمِس نیکس سۭتۍ یِوان چھُ کرنہٕ، أمِس چھُ گۄلاب یِوان پیش کرنہٕ، اَتھ گۄلابس یعنی مُشُک چھُ ہٮ۪وان، أمِس چھُ روح پرواز کران، روح چھُ قبض یِوان کرنہٕ أمِس مومِنس۔ مگر یُس بد کردار چھُ آسان، یُس گۄناہ گار چھُ آسان، یُس سیاہ کار چھُ آسان، أمۍ سُنٛد روح کِتھ پٲٹھۍ چھُ یِوان کڑنہٕ؟ بیان کران جناب محمد عربی صلی اللہ علیہ وسلم، فرمان، مٲنۍ تو تَمی آیہِ اکھ کٔنٛڈۍ لوٗر یعنی أمِس انسان سٕنٛدِس وجوٗدس منٛز آیہِ ترٛاونہٕ۔ کٔنٛڈۍ لوٗر آیہِ ترٛاونہٕ انسان سٕنٛدِس وجوٗدس منٛز۔ کیٛاہ آیہِ؟ کٔنٛڈۍ لوٗر آیہِ ترٛاونہٕ انسان سٕنٛدِس۔ ییٖژاہ تہِ رگہٕ انسانس أنٛدرٕ چھےٚ، ییٖژاہ تہِ رگہٕ، اکھ اکھ رگ آیہِ أکِس أکِس کٔنٛڈِس منٛز بنٛد کرنہٕ۔ ذہنس منٛز أنِو۔ ییٖژاہ تہِ رگہٕ أمِس انسانس چھِ جسمس منٛز، ہر کانٛہہ رگ آیہِ أکِس أکِس کٔنٛڈِس سۭتۍ بنٛد۔ ییٚلہِ ہر کانٛہہ رگ گٔے جویِنٹ کتھ سۭتۍ؟ کٔنٛڈِس منٛز آیہِ بنٛد کرنہٕ۔ امہِ پتہٕ آو زورٕ لمنہٕ اتھ۔ سارے رگہٕ چھِ منقطع گژھان۔ یِم تہِ رگہٕ أمِس انسانس منٛز چھِ، یِم چھِ سارے منقطع ژھٮ۪نان۔ امہِ آیہِ چھِ ژھٹھ ژھٹھ یِوان یہِ انسان کرناونہٕ، یُس خۄداے سُنٛد نافرمان آسہِ۔ أتھۍ صوٗرتس، أتھۍ ژھٹھ ژھٹھ ہٕنٛدِس حالتس اندر چھُ أمِس انسان سُنٛد روح یِوان قبض کرنہٕ۔ وٕچھِو، ہُتھ تہٕ یتھ کۭژاہ فرق چھِ مُلاقاتس۔ فَإِنَّهُ مُلَاقِيكُمْ، ژےٚ چھُے اَکہِ نتہٕ اَکہِ دۄہ ضروٗر أمِس سۭتۍ، موتَس سۭتۍ مُلاقات۔ مگر یہِ مُلاقات گوٚژھُے بَنُن خوٗبصوٗرت مُلاقات، یہِ مُلاقات گوٚژھُے بَنُن احسن مُلاقات، یہِ مُلاقات گوٚژھُے بَنُن تیُتھ مُلاقات کہِ یہِ ملک الموت گژھِ پوش ہٮ۪تھ یُن، تٔتھۍ گژھو أسۍ مُشُک ہیٚنۍ، یہِ روح گژھِ تَمے مُشکہٕ سۭتۍ اَسہِ قبض یُن۔ یُتھ مُلاقات بَنُن۔ اللہ اکبر۔ فرماوان، وۄنۍ یُس مومن چھُ، أمۍ سُنٛد روح چھُ اَمہِ پتہٕ یِوان تُلنہٕ۔ اتھ چھِ آسان رۄب سٕنٛدۍ ٹٲٹھۍ فرشتہٕ، خوٗبصوٗرت فرشتہٕ، تِمے چھِ تُلان واتناوان خۄداے سٕنٛدِ دربارس اندر، مگر مُشکہٕ کِس لباسس اندر، عنبر کِس لباسس اندر۔ پوشہٕ ورشُن چھُ اتھ روحس یِوان کرنہٕ، یُس مومنہٕ سُنٛد روح آسہِ، مگر یُس بد کردار سُنٛد روح آسہِ، فرمان اتھ چھُ یِوان جہنم منٛز بدبوٗدار ٹاٹھ اننہٕ۔ بدبوٗدار ٹاٹھ اننہٕ۔ فرمٲوِتھ، بدبوٗدار ٹاٹس منٛز چھُ یِوان یہِ بد کردار سُنٛد روح برنہٕ۔ فرماوان، یہِ گوٚو اتھ روحس منٛز عذاب۔ مگر ییٚلہِ وۄنۍ یِم جسم زٕ وۄنۍ بنے، اکھ بنیو أکِس نیکوکار سُنٛد جسم، بیٛاکھ بنیو بد کردار سُنٛد جسم۔ وۄنۍ چھِ أسۍ ظٲہرن تجہیز و تکفین کران۔ یِتھ پٲٹھۍ بد کردارس چھُ تجہیز تکفین یِوان کرنہٕ، تِتھے پٲٹھۍ چھُ نیکوکارس تہِ تجہیز و تکفین کران۔ کیازِ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کہِ ہُہ چھُ بد کردار تہٕ یہِ چھُ نیکوکار۔ اَسہِ چھُنہٕ یہِ اختیار آمُت دِنہٕ۔ اَسہِ چھُ ہر کٲنٛسہِ کرُن بر شریعتن ییٚمہِ آیہِ اَسہِ حُکُم کوٚر، اَمہِ آیہِ چھُ تجہیز و تکفین۔ مگر ییٚلہِ وۄنۍ قبرِ منٛز یِم دۄشوَے وٲتۍ، روحن سۭتۍ کیٛاہ معاملہٕ گژھِ، سُہ کرو بیٚیہِ ساتہٕ بیان انشاءاللہ۔ بہٕ وَنو جسمٕچ کَتھ۔ ییٚلہِ قبرِ منٛز وٲتۍ، قبرِ منٛز چھُ نیکوکار تہِ واتان، قبرِ منٛز چھُ بد کردار تہِ واتان۔ ییٖژاہ بٔڑ کھٔج قبر أسۍ نیکوکارس خٲطرٕ بناوو، تَمہِ آیہِ چھُ قبر یِوان بد کردارس تہِ بناونہٕ، کہِ اَسہِ ما چھِ پتہ کُس چھُ نیکوکار، کُس چھُ بد کردار۔ لہذا چھِ أسۍ دۄشوٕنی خٲطرٕ ہِشی قبر بناوان۔ مگر وۄنۍ وٕچھو، قبر کی پہلی رات جب آتی ہے، قبر کُس معاملہٕ چھُ پیش کران یِمن دۄشوٕنی سۭتۍ؟ ییٚلہِ قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھِ، یۄس مُلاقاتٕچ راتھ چھِ آسان یِمن سۭتۍ، ییٚلہِ یہِ قبر مُلاقات چھُ کران أمِس نیکوکارس سۭتۍ، یہِ قبر کیٛاہ چھِ أمِس پیش کران، یہِ قبر کیٛاہ چھِ أمِس یورٕ دِوان؟ اور ییٚلہِ یِہوٚے قبر چھُ مُلاقات کران بد کردارس سۭتۍ، أمِس کیٛاہ چھُ یورٕ دِوان؟ یہِ چھُ سوال وۄنۍ، چھُنہ؟ أسۍ ییٚلہِ کُنہِ گرس منٛز گژھو، اَمہِ پتہٕ چھِ یِم گرِکۍ، یِم میزبان یِوان، یِم چھِ مہمان نوٲزی کران، چھِنہ کران؟ ییٚلہِ وۄنۍ اکھ انسان قبرِ منٛز واتہِ، سۄ تہِ چھِنہ مہمان نوٲزی کران؟ ہے، چھِنہ حظ کران؟ مگر وۄنۍ وٕچھو، مہمان نوٲزی کَمہِ آیہِ چھِ قبر کران۔ دۄشوٕنی چھِ یہِ کِیَر کران، دۄشوٕنی چھِ یہِ مہمان نواز بنان، مگر کَمہِ آیہِ چھِ بنان مہمان نواز؟ تی کران بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ فرماوان، ییٚلہِ یہِ نیکوکار چھُ واتان اتھ قبرِ اندر، فرماوان، قبرِ منٛز چھُ سوال و جواب گژھان، یہِ چھُ اَسہِ بوٗزمُتُے، ہاں؟ من ربک، وَن سا چون خدا کُس چھُ؟ ما دینک، وَن سا ژٕ کَمہِ دیٖنُک چھُکھ؟ ما تقول فی حق هذا الرجل، وَن سا ییٚمِس تاجدارس مُتعلق کیٛاہ اوسُکھ؟ ییٚلہِ یہِ ترٛٮ۪شوٕنی سوالن جواب چھُ دِوان، أمِس چھُ یِوان مُبارک باد دِنہٕ، ژٕ ہسا گوٚکھ کامیاب۔ ژےٚ ہسا کٔرٕتھ ییٚمہِ دُنیہٕچ اَتھ ناپایدار زندگی اندر، اَتھ توٚگُے ژےٚ پہچانُن خدا تہٕ نبی۔ ژےٚ تٔجی قبر سارٕنۍ، أمِس چھُ مُبارک باد پیش یِوان کرنہٕ۔ بیٚیہِ چھِ أمِس جنتٕکۍ طرفہٕ دٲر اکھ یَلہٕ گژھان، یَپٲرۍ أمِس روشنی، کینٛژھن رِوایتن منٛز چھُ آمُت، اکھ قندیٖل اکھ چھُ بنان أہنٛزِ قبرِ اندر، اکھ چراغ دان چھُ بنان أہنٛزِ قبرِ اندر، یَتھ منٛز چراغ چھُ یِوان تھاونہٕ، جنتہٕ کیو چراغو منٛز اکھ چراغ اکھ، ییٚمہِ سۭتۍ أہنٛز قبر چھِ روشن تہٕ منور سپدان۔ یہِ گوٚو نیک سُنٛد حال۔ مگر ییٚلہِ وۄنۍ بد کردار آسہِ، یُس وۄنۍ میٲنۍ پٲٹھۍ سیاہ کار آسہِ، فرمان أمِس ییٚلہِ سوال جواب چھُ گژھان، یہِ چھُ نفی ہُنٛد جواب دِوان، کیٛازِ أمۍ چھُنہٕ خدا آسان سوٚرمُت، أمۍ چھُنہٕ نبی آسان سوٚرمُت، ییٚمِس وننہٕ چھُ یِوان، ما تقول فی حق هذا الرجل، مگر أمۍ چھُنہٕ زانٛہہ نبی زاننٕچ کوٗشِشٕے کٔرمٕژ آسان، أمۍ چھُنہٕ زانٛہہ نبیَس پٮ۪ٹھ دروٗدے پوٚرمُت آسان، یا اگر دروٗد چھُنہٕ پوٚرمُت، أمۍ چھُ رسمن پوٚرمُت، أمۍ چھَنہٕ نٮ۪مازٕے پٔرمٕژ، یہِ چھُ بد کردار بنیومُت، یہِ چھُ بے حیا بنیومُت دُنیاہَس اندر۔ أمِس تَگہِ نہٕ نہ خدا پہچانُن، نہ توٚگُس نبی پہچانُن، نہ چھُس یہِ پتہ یہِ کَمہِ دیٖنُک پیروکار چھُ۔ ییٚلہِ أمۍ بالکل نفی اندر جواب دیُت، ییٚلہِ أمۍ انکارس اندر جواب دیُت، أمۍ ہیوٚک نہٕ یِمن سوالن جواب دِتھ کینٛہہ۔ فرماوان، امہِ پتہٕ ییٚلہِ یہِ قبرِ منٛز قبر أمِس سۭتۍ معاملہٕ چھِ پیش کران، کیٛاہ معاملہٕ چھِ پیش کران؟ أمِس چھِ جہنم کہِ طرفہٕ اکھ دٲر یَلہٕ گژھان، یپٲرۍ أمِس جہنم کہِ طرفہٕ بدبوٗ چھِ یِوان، بیٚیہِ جہنم پٮ۪ٹھ تژر أمِس یِوان چھُ قبرِ منٛز۔ اور دوٚیِم چیٖز، قبر کیٛاہ معاملہٕ چھُ أمِس سۭتۍ کران؟ فرمون، قبر چھُ اَکہِ طرفہٕ یِوان، اَکہِ طرفہٕ پٮ۪ٹھ یِوان بیٚکِس طرفس، أمۍ سٕنٛز اکھ لرکٲنۍ چھِ بیٚکِس لرکانہِ منٛز گُسان۔ یوٗتاہ چھِ أمِس چارٕے قبر کران۔ أمِس چھِ کرٛٮ۪کہٕ نیٖرِتھ ژلان، یہِ چھُ کرٛٮ۪کہٕ ناد کران۔ مگر فرمو رسول اللہ صلی اللہ علیہ وسلم، اگر أہنٛز کرٛٮ۪کھ جِن یا انسان بوزن، تمی ساتہٕ گژھِ قیامت برپا۔ اگر جِن تہٕ انسان أمۍ سٕنٛز یہِ کرٛٮ۪کھ ناد بوزن، فرماوان، تِم ہٮ۪کن نہٕ یہِ کرٛٮ۪کھ برداشت کٔرِتھ کینٛہہ، تِمن جِنن تہِ یی تمی ساتہٕ موت، انسانن تہِ یی تمی ساتہٕ أہنٛزِ کرٛٮ۪کہِ سۭتۍ موت۔ اَمہِ آیہِ چھُ یہِ کرٛٮ۪کہٕ ناد کران، اَمی آیہِ چھُ یہِ آہُزٲری کران، اَمہِ آیہِ چھُ یہِ واویلا کران۔ فرماوان، جِنو تہٕ اِنسانو ورٲے یِم تہِ مخلوقات چھِ، تِم چھِ سٲری یِہٕنٛز یہِ کرٛٮ۪کہٕ بوزان، یِہُنٛد کرٛٮ۪کہٕ ناد بوزان۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، فرماوان، یُتھُے قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھِ، یہِ چھُ مومنس تہِ یِوان چھِ، أمِس بد کردارس تہِ۔ ییٚلہِ أمِس بد کردارس قبرِ ہٕنٛز گۄڈٕنِچ راتھ یِوان چھُ، یہِ چھُ پننہِ، ہُپٲرۍ چھُ عذاب آسان چالو، مگر ییٚلہِ شام واتان چھُ، أمِس چھُ یاد پٮ۪وان، دپان، واے میانہِ خۄدایہِ، راتھ اوسُکھ پننِس عیالس منٛز، از چھُکھ قبرِ ہٕنٛدِس یتھ انہِ گٔٹِس منٛز۔ أمِس چھُ پنُن یہِ دُنیا یاد پٮ۪وان، أمِس چھُ دُنیہُک یہِ لوہ لنگر یاد پٮ۪وان، أمِس چھُ پنُن عیال یاد پٮ۪وان، ییٚمِس عیالس خٲطرٕ أمۍ بلڈنگ تھٲو بنٲیِتھ، اپُز کوٚرُن، ہوٚٹ چیوٗرُن اکھ أکۍ سُنٛد، اور پننِس أمِس عیالس اولادس خٲطرٕ تھٲوٕن بلڈنگ بنٲیِتھ۔ أمِس یاد پٮ۪وان، دپان، پانہٕ راتھ اوسُکھ اتھ کنکریٹ بلڈنگ اندر، مگر از چھُکھ میٚژِ ہٕنٛزِ قبرِ اندر۔ واے پانہٕ، ییٚتہِ تہِ چھُے نہٕ آرام کینٛہہ۔ ژےٚ کوتاہ چھُکھ غفلتس اندر پیومُت، ژٕ کوتاہ اوسُکھ یوٗت بد کردار، ژےٚ توٚگُے نہٕ دُنیاہس اندر خۄدا تہٕ نبی سرُن کینٛہہ۔ فرماوان، یُتھُے أمِس قبر یاد پٮ۪وان چھُ، تامتھ چھُ یہِ نظر ترٛاوان، اورٕ چھُ اکھ شخصا پکان قبرِ منٛز۔ چھُ گۄڈٕنِچ رات، قبر کی پہلی رات۔ اورٕ چھُ أمِس اکھ انسان پکان، اورٕ چھُ اکھ شخص پکان۔ فرماوان، ییٚلہِ یہِ نزدیٖک ووت، ییٚلہِ یہِ نزدیٖک چھُ واتان یہِ شخص، أمِس چھُ گژھان أمِس اِنسانَس سۭتۍ مُلاقات، أمِس بد کردارَس سۭتۍ مُلاقات۔ یہِ چھُ أمِس دَپان، "اے اِنسان، مےٚ وَن ژٕ کُس؟ اے شخصا، ژٕ کُس؟ تِکیٛازِ ییٚتٮ۪ن ٲس مےٚ کٲنٛسہِ یارٕ سٕنٛز ضروٗرت، ییٚتٮ۪ن ٲسٕم کٲنٛسہِ دوستہٕ سٕنٛز ضروٗرت، مگر ژٕ آکھ تَتھ صوٗرتَس اندر، ژےٚ چھُے سٮ۪ٹھاہ بُرٕ روے۔" أمِس اِنسانَس آسہِ، یہِ آسہِ سٮ۪ٹھاہ خوف زد روے آسہِ أمِس قبرِ منٛز۔ سٮ۪ٹھاہ خوف زد روے آسہِ أمِس۔ ییٚمِس گژھِ ستھ، شاید یی مےٚ کانٛہہ، یہِ کرِ مےٚ یاوری ییٚتہِ۔ کتہِ؟ قبرِ منٛز کرٮ۪م یاوری۔ اورٕ وٕچھِ أکِس شخصس پکان، مگر یہِ آسہِ تیوٗتاہ بدصوٗرت، فرمان تیوٗتاہ آسہِ نہٕ أمِس گوٚمُت قبرِ ہٕنٛدِ عذاب سۭتۍ عذاب کینٛہہ، یوٗتاہ أمِس أہٕنٛز شکل وٕچھنہٕ سۭتۍ عذاب گژھِ۔ دَپٮ۪س، "ژٕ کُس چھُکھ؟" یہِ ژَلہِ، یہِ اِنسان ہیٚیہِ ژَلُن۔ کُس؟ میت۔ یہِ ہیٚیہِ ژَلُن أمِس نِش۔ یہِ آسہِ یوٗتاہ بد کردار یہِ شخص۔ فرمان، یہِ دِیَس کرٛٮ۪کھ، دَپٮ۪س، "اے نادان اِنسان، بہٕ چھُسَے نہٕ وۄپَر کینٛہہ، بہٕ چھُسَے چٲنۍ عمل۔ اللہ، بہٕ چھُسَے چٲنۍ عمل، یُس ژٕ راتھ دۄہَے اوسُکھ مےٚ ژٕ نالہٕ مٔتۍ کران، بہٕ چھُسَے سۄ بے حیٲیی، ییٚمہِ بے حیٲیی وٕچھنہٕ ورٲے نہٕ ژےٚ آرامٕے اوسُے یِوان۔ بہٕ چھُسَے سُہ موبایل، یَتھ موبایلَس پٮ۪ٹھ ژٕ راتھ دۄہ اوسُکھ گیمہٕ گِنٛدان۔ بہٕ چھُسَے سُہ عمل چٲنۍ، یَس عمل کرنہٕ ورٲے نہٕ ژےٚ آرام اوسُے یِوان۔ بہٕ چھُسَے سۄ شراب بوتل، یۄس شراب چٮ۪نہٕ ورٲے، چرس چٮ۪نہٕ ورٲے، نشہٕ کرنہٕ ورٲے اوسُے نہٕ ژےٚ آرام یِوان۔ بہٕ چھُسَے سُے نشہٕ، بہٕ چھُسَے سُے عمل، یۄس نٮ۪ماز ژےٚ پرٕنۍ ٲسٕے، اگر ژےٚ نٮ۪ماز گُزار بنہکھ، چون سٲتھی آسہِ ہا بڑٕ خوٗبصوٗرت۔ اگر ژٕ باقٕے صلات بنہکھ، اگر ژٕ حج کرن وول بنہکھ، اگر ژٕ یتیٖمن مدد کرن وول بنہکھ، اگر ژٕ ہمسایہِ سٕنٛدۍ حق ادا کرن وول بنہکھ، تیٚلہِ آسہِ ہا چون سٲتھی سٮ۪ٹھاہ خوٗبصوٗرت۔ ژےٚ بہلہِ ہی دِل تٕہنٛدِ سۭتۍ، مگر واے، ژےٚ توٚگُے نہٕ دُنیاہَس اندر عمل کرٕنۍ کینٛہہ، ژےٚ توٚگُے نہٕ دُنیاہَس اندر خۄدا سَرُن کینٛہہ، ژےٚ توٚگُے نہٕ دُنیاہَس اندر مسجدِ واتُن کینٛہہ۔ اگر ژےٚ واتُن تگہِ ہے یتھ مسجدِ، اگر ژےٚ پانٛژن ٹایمن مسجد ووتمُت آسہٕ ہکھ، بہٕ آسہٕ ہاے نہٕ تیٚلہِ یتھ صوٗرتس اندر کینٛہہ، بہٕ آسہٕ ہاے خوٗبصوٗرت صوٗرتس اندر۔ گوٚو وۄنۍ کٔمِس تام چھُ یہِ بہتریٖن سٲتھی بناوُن؟ اِنسانس تام۔ مگر یُس وۄنۍ مومِن آسہِ، أمِس تہِ گژھِ فرماوُن، یُتھُے أمِس یہِ سوال جواب گژھِ، أمِس ییٚلہِ قبر بنایہِ، قبر کیٛاہ بنہِ أہنٛدِ خٲطرٕ؟ اللہ، کینٛژھن قبر چھے پوش زن شیرے، کینٛژھن قبر چھے سیاہ چاہ۔ یہِ گوٚو یی، یُس یہِ بد کردار آسہِ، أمِس بنہِ قبر سیاہ چاہ۔ مگر یُس وۄنۍ جنتی آسہِ، باصلات آسہِ، حج کرن وول آسہِ، زکوٰۃ دِوان وول آسہِ، یتیٖمن اتھٕ روٚٹ کرن وول آسہِ، ہمسایہِ سٕنٛدۍ حقوٗق ادا کرن وول آسہِ، یہِ کیُتھ آسہِ؟ کینٛژھن قبر چھے پوش زن شیرے۔ سُہ گوٚو یی، یِم آسن تِمے کینٛہہ، یِمن قبر بنہِ جنتُک باغ۔ یِمن پوشہٕ ورسُن یہِ قبر کرِ گۄڈٕنِچ رٲژ، یۄس گۄڈٕنِچ راتھ آسہِ أمِس مُلاقات، یُس پوش بِچھایہِ أمِس میتس خٲطرٕ، دَپٮ۪س، اے مُبارک شخص، چون یُن چھُ مُبارک۔ چون یُن چھُ یتھ قبرِ منٛز مُبارک، کیازِ ژےٚ تھووتھن یہِ قبر تمہِ ساتن یاد، ییٚمہِ ساتن ژٕ دُنیاہس اندر اوسُکھ جوٲنی اندر، تمہِ ساتہٕ تھووتھن یہِ قبر یاد۔ لہذا مےٚ گژھکھ نہٕ ژٕ مٔشِتھ، لہذا بہٕ بِچھاوے پوش چانہِ خٲطرٕ۔ یہِ گوٚو یی، کینٛژن قبر چھے پوش زن شیرِ۔ اللہ۔ ییٚلہِ یہِ پوشہِ ورشُن أمِس پیش کرِ، فرماوان، أمِس تہِ گژھِ تھوڑا بہت خیال پننہِ جایہِ، یُس قبرِ ہٕنٛز گۄڈٕنِچ راتھ آسہِ، ییٚتہِ عیال آسن پتھ کُن ترٛوومُت، آسن نا؟ گرٕ واجیٚنۍ آسہِ، مول موج آسہِ، دُنیاہُک یہِ لوہ لنگر آسہِ، یہِ آسہِ نا پتھ کُن ترٛوومُت؟ بہٕ دَپہٕ، أمِس پیٚیہِ اَتہِ یاد یہِ۔ کَتہِ؟ أمِس تہِ پیٚیہِ یاد قبرِ منٛز۔ دَپہِ، واے، ییٚمہِ خٲطرٕ مےٚ یہِ محنت دُنیاہَس اندر کٔر، عیال تہِ، راتھ تام مےٚ عیال اوس سۭتۍ، از کَتہِ سُہ؟ از کَتہِ؟ مے بچہِ ٲسۍ، کورِ آسہٕ، نیٚچوۍ ٲسۍ، تِم کَتہِ؟ أمِس پیٚیہِ یاد، دَپہِ، نا، پانہ، ژٕ چھُکھ وٕنکٮ۪ن کَتہِ؟ قبرِ منٛز۔ یہِ کَرِ تھوڑا تنہا پَنُن پان محسوٗس۔ کُس؟ یہِ جنتی شخص۔ جہنمی تہِ کَرِ تنہا محسوٗس پَنُن پان، مگر جنتی تہِ کَرِ محسوٗس تنہا پَنُن پان۔ یُتھُے أمِس یہِ خیالٕے یوت گژھِ، أمِس پیٚیہِ نظر، اورٕ آسہِ شخص اکھ پَکان، بڑٕ خوٗبصوٗرت شخص، بڑٕ خۄش روے شخص۔ ییٚلہِ یی، أمِس گژھِ تھوڑا بہت ستھ ہِش، کیٛازِ قبرِ ہُنٛد یہِ تنہٲیی ہُنٛد گرٕ چھُ قبر، چھےٚ نا تنہٲیی ہُنٛد گرٕ؟ أمِس گژھِ تھوڑا بہت پننہِ جایہِ خوشی، کُس تام شخص آو، کُس تام سٲتھی آو۔ فرمان، ییٚلہِ نزدیٖک واتہِ، یہِ کرِ سلام، دِیَس مُبارک، دَپٮ۪س، یہِ میت وَنٮ۪س یورٕ، مومِن وَنٮ۪س یورٕ، اے مُبارک سٲتھی، مےٚ وَن ژٕ کُس؟ یہِ وَنٮ۪س یورٕ واپس جواب، اے مومِن، بہٕ چھَس چٲنۍ عمل، یَتھ ژےٚ رٕژ عمل کٔرمٕژ چھے راتھ دۄہ، بہٕ چھَس چٲنۍ نماز، یَتھ نمازِ ژےٚ حفاظت کٔرٕتھ۔ حافظوا علی الصلاۃ والصلاۃ الوسطیٰ۔ پننٮ۪ن نمازن کٔرِو حفاظت، خصوصاً کٔرِو مٔنٛزمہِ نمازِ حفاظت۔ یُس نمازن حفاظت کرن وول بنہِ، تٔمِس چھُ یہِ سٲتھی یِوان بڑٕ خوٗبصوٗرت رویس اندر۔ فرماوان، بہٕ چھسے سۄ چٲنۍ نماز، یتھ نماز ژےٚ دُنیاہس اندر حفاظت کٔر۔ بہٕ چھسے چٲنۍ سۄ زکوٰۃ، یۄس زکوٰۃ ژےٚ پننہِ اتھٕ ادا چھے کٔرمٕژ۔ بہٕ چھُس چون سُہ حج، بہٕ چھُس چون سُہ نیک عمل، بہٕ چھُس چون تِم حقوٗق، یِم حقوٗق ژےٚ ہمساین ہٕنٛدۍ ادا کٔرِتھ، بہٕ چھُس تِمے حقوٗق۔ لہذا ژٕ مہٕ بامبر، بہٕ چھسے ژےٚ قبرِ منٛز سٲتھی۔ لہذا میانیو عزیزو، گٔے وۄنۍ بیٛاکھ کتھ، یُس وۄنۍ قبرِ منٛز ژےٚ سٲتھی بناوُن چھُے، یہِ رُت سٲتھی بناوہنا کِنہٕ بُرٕ سٲتھی بناوہن، یہِ چھُے ژےٚ پانس تام۔ یہِ دُنیا چھُ امتحان گاہ، ییٚتے چھُے ژےٚ یہِ وۄنۍ وٕچھُن، ییٚتے چھُے ژےٚ یہِ وٕچھُن، یہِ چھُے عمل کرنُک ژےٚ موقعہٕ، ییٚتے چھُے ژےٚ وٕچھُن، ژٕ نیک سٲتھی بناوہنا کِنہٕ ژٕ بُرٕ سٲتھی بناوہن، ژٕ بناوہنا سُہ سٲتھی یُس ژےٚ ییٚتہِ تہِ لگی بکار، قبرِ منٛز تہِ لگی بکار تہٕ محشر کِس میدانس منٛز تہِ لگی۔ بس یہِ چھُ اَسہِ تامَتھ۔ تہٕ بہرحال میانیو عزیزو، یہِ گوٚو موتُک ملاقات پٮ۪ٹھٕ ییٚلہِ قبرِ ہٕنٛز گۄڈٕنِچ راتھ چھِ آسان، اوٚتام کُس معاملہٕ چھُ أمِس موتس تہٕ أمِس بندس درمیان گژھان۔ تہٕ لہذا میانیو عزیزو، پوٗرٕ چھُ اُمید انشاء اللہ الرحمن یِم کینٛژھا نصیحت مےٚ تُہنٛدِس خدمتس اندر کرِ، تُہۍ کٔرِو کوٗشِش، کرو أسۍ سٲری انشاء اللہ، کیازِ عملہِ ہٕنٛز چھِ سارنٕے ضروٗرت، چاہے سُہ مقتدی ٲسۍتن، چاہے سُہ امام ٲسۍتن، چاہے سُہ خطیب ٲسۍتن، چاہے سُہ واعظ ٲسۍتن، چاہے سُہ عٲلم ٲسۍتن یا عام انسان ٲسۍتن، ہر کٲنٛسہِ چھُ قبر سرنٕچ ضروٗرت، موت یاد کرنٕچ ضروٗرت۔ تِکیازِ یُس دُنیا چھُ، ییٚمہِ دُنیاہن أسۍ غفلتس اندر ترٲومٕتۍ چھِ، وما الحیاۃ الدنیا الا متاع الغرور۔ یہِ دُنیا چھُنہٕ کِہیٖنۍ۔ یہِ چھُ باسان اَسہِ ظٲہری زیب و زیٖنت، ظٲہری یُس اَتھ یہِ ہشاش بشاش باسان چھُ اَسہِ یہِ دُنیا بڑٕ خوٗبصوٗرت۔ یہِ چھُ تیُتھُے، اَتھ چھِ مُفسِر لیکھان، یہِ چھُ بس تِژھٕے کتھا، یِتھ پٲٹھۍ کرٛال چھُ بانہٕ بناوان۔ کرٛال چھُ بناوان، کرٛال چھُ بانہٕ، یہِ کمیُک بناوان؟ میٚژِ ہُنٛد بانہٕ۔ مگر چوٗنٛکہِ اگر یہِ میٚژِ ہُنٛد بانہٕ ہٮ۪تھ گژھِ لُکن نِش، اَتھ ہیٚیہِ نہٕ کٕہٕنۍ۔ یہِ چھُ میٚژ آسان ظٲہِر، مگر یہِ چھُ بناوان خریٖدار پسنٛد یہِ بانہٕ۔ چھُ یہِ آسان میٚژِ ہُنٛد بانہٕ، مگر اَتھ چھُ یہِ رنٛگ کران پٮ۪ٹھٕ، مُختٔلِف ڈِزاین بناوان، تاکہِ یُس یہِ وٕچھن وول چھُ، ہٮ۪نہٕ وول، یہِ تنٛبلہِ اَمہِ سۭتۍ۔ یہِ دَپہِ نہ بہٕ ہٮ۪مہٕ یہِ۔ یُتھُے ہٮ۪وان یہِ اِنسان چھُ، یہِ چھُ دَپان نہ بہٕ ہٮ۪مہٕ یہِ خوٗبصوٗرت چیٖز، تھاوُن بہٕ سجٲیِتھ پننہِ المارِ منٛز۔ مگر اَکھ دۄہ چھُ واتان، اَتھ چھِ زیٖر لگان، یہِ چھُ پٮ۪وان پَتھر۔ یہِ چھُ پھُٹان۔ یہِ چھُ دَپان، واے، مےٚ یَتھ بٔڑِس رقمَس یہِ چیٖز مٔلۍ ہیوٚت، یہِ چھُ اوسمُت میٚژ، یہِ کیٛاہ اوسمُت؟ بس یی چھِ دُنیہٕچ زندگی، یہِ چھُ مُفسِر کران بیان۔ یی گوٚو وما الحیاۃ الدنیا الا متاع الغرور۔ یہِ دُنیا وما، بیٚیہِ چھُنہٕ یہِ دُنیا کِہیٖنۍ، الا متاع الغرور۔ یہِ چھُ اَکہِ دۄہُک سودا، اَکہِ دۄہُک سودا۔ یِتھ پٲٹھۍ کرٛاو دھوکہٕ دِتھ اَتھ میٚژِ ہِنٛدِس بانَس پٮ۪ٹھ رنٛگ چھُ کران تہٕ خریٖدارَس چھُ پیش کران، خریٖدار چھُ پَنُن ٹوٹھ رقم تُلان، تھٔدِس رقمَس ہٮ۪وان یہِ بانہٕ مٔلۍ۔ مگر ییٚمہِ دۄہ یہِ اَتھ بانَس زیٖر چھِ لگان، اَتھ تماشَس زیٖر چھِ لگان، یہِ چھُ پتھر پٮ۪وان، یہِ چھُ پھُٹان، اَمِچ حقیٖقت چھِ ظٲہِر سپدان۔ بس یِہوٚے چھِ دُنہِچ زندگی۔ ییٚمہِ ساتہٕ أمِس اِنسانَس موتُک وقت یِوان چھُ، أمِس چھُ اَدٕ فِکرِ تران، واے میٛانہِ رۄبا، واے میٛانہِ پانہٕ، مےٚ کیٛاہ کوٚر یہِ؟ مےٚ کَمہِ خٲطرٕ کٔر یہِ پَنُن ٲخرت برباد؟ یہِ دُنیہٕچ زندگی چھَنہٕ کِہیٖنۍ ٲسمٕژ۔ اتھ ٲس یہِ ظٲہری زیب و زیٖنت، اتھ ٲس ظٲہری یہِ رونق، مگر یہِ چھُ ظٲہرن یہِ رونق ٲسمٕژ، اصل چھنہٕ یہِ رونق کٔرِتھ واجٮ۪ن زندگی۔ اگر اصلی اسہِ پایدار تہٕ حقیٖقی زندگی لبٕنۍ چھےٚ، تتھ پٮ۪ٹھ چھِ اسہِ یہِ دُنیہٕچ زندگی تیٚلہِ قۄربان کرٕنۍ، تِکیازِ سۄ زندگی، تتھ چھُ ابتدا مگر انتہا چھُنہٕ۔ ابتدا چھُس مگر انتہا چھُس نہٕ کینٛہہ۔ یُس جنتس اندر ووت، سُہ تہِ چھُ ابداً ابدا۔ یُس جہنمس اندر ووت، اللہ تعالیٰ دِیِن نجات، سُہ تہِ چھُ تتہِ ابداً۔ یُس جہنمس اندر شخص واتہِ، یہِ کرِ تمنا، مےٚ یی نا موت، مےٚ یی نا موت، مگر موت آسہِ نہٕ پتہٕ یِنہٕ وول، تِکیازِ قیامت شروع سپدن برونٛہہ یی موتس کھش کرنہٕ۔ موتس تہِ یی موت، موتس تہِ یی موت۔ أمِس موتس یی وننہٕ، اے موت، وۄنۍ چھنہٕ چٲنۍ ضروٗرت، وۄنۍ چھنہٕ چٲنۍ ضروٗرت کینٛہہ، تِکیازِ یُس وۄنۍ یوٚت ووت، وۄنۍ چھُنہٕ تٔمِس مرُن، لہذا چھنہٕ وۄنۍ چٲنۍ ضروٗرت کینٛہہ۔ تہٕ بہرحال میانیو عزیٖزو، أسۍ تھاوو پوٗرٕ یقیٖن یتھ کتھِ پٮ۪ٹھ، تِکیازِ ایمان وٲلۍ گٔے تِمے، یِمن اکھ آسہِ ایمان خۄدایس پٮ۪ٹھ، رسوٗلِ خۄدایس پٮ۪ٹھ، بیٚیہِ قیامت کِس دۄہس پٮ۪ٹھ۔ قیامت چھُ واقع سپدن واجیٚنۍ، قیامت چھُ وقوع پذیٖر سپدن واجیٚنۍ، قیامت سپدِ ضروٗر بِل ضروٗر واقع، اور ہر کانٛہہ لبہِ تمہِ چیٖزُک بدلہٕ یہِ تٔمۍ دُنیاہس منٛز کوٚرمُت آسہِ۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیٖق۔ یا اللہ، از کر سانٮ۪ن گۄناہن عفو، از کر ییٚمہِ جماعت کٮ۪ن گۄناہن عفو، از کر ییٚمہِ جماعت کٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، چھِ سٲری غفلتس اندر پیمٕتۍ، أسۍ چھِ سٲری چانہِ یادٕ نِشن غٲفِل، نبی سٕنٛدِ یادٕ نِشن غٲفِل، قبرِ نِشن غٲفِل گٔمٕتۍ۔ رۄبا، از تھاو سانٮ۪ن دِلن منٛز، کر پنُن یاد پٲدٕ، سانٮ۪ن دِلن منٛز کر قبرِ ہُنٛد خوف پٲدٕ، سانٮ۪ن دِلن منٛز کر جہنمُک خوف پٲدٕ تہٕ جنتُک شوق پٲدٕ۔ رۄبا، از کر سانٮ۪ن گۄناہن عفو، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، یِم یتھ جماعتس اندر بیمار، تِمن شفا، حٲضِر بیمارن شفا، ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ رۄبا، از چھِ منگان، أسۍ چھِ بٔڑۍ گۄناہ گار، ژٕ چھُکھ غفار، از کر سانٮ۪ن گۄناہن عفو، از کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبا، از کر سانٮ۪ن أنٛدرِمٮ۪ن تہٕ نیٚبرِمٮ۪ن حالن پٮ۪ٹھ رحم۔ آمین۔ وسلام۔ بیٚیہِ چھِ کینٛژھو دوستو نیازات دِتمٕتۍ، 1100 رۄپیہِ، 200 رۄپیہِ، 500 رۄپیہِ۔ رۄبا، یِم تہِ یِم نیازات دِتۍ، یا اللہ، یِمو یِم نیازات دِتۍ، یا اللہ، یِہُنٛد نیاز کر قبوٗل۔ یا اللہ، یِہِنٛد نیاز کر قبوٗل۔ ییٚمہِ حاجتہٕ نیاز دِتِکھ، سُہ حاجت کرُکھ روا۔ یِہِنٛدٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، دُنیا بناوُکھ رُت، آخرت بناوُکھ بہتر۔